بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. صدق الله العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. تو نے سمجھایا مقامِ آرزو رمزِ طلب، تو نے سمجھایا مقامِ آرزو رمزِ طلب، تیرے سجدوں نے کر دکھایا کمالِ بندگی۔ ہے وقارِ آدمیت تیرا آئینِ وفا، ہے وقارِ آدمیت تیرا آئینِ وفا، تو نے دل میں زندہ کر دیا احساسِ خودی۔ تمام قسم تعریف، حمد و ثنا، بزرگی و برتری أمِس وحدہ لا شریکس کُن، ییٚمۍ وحدہ لا شریک اَسہِ یَتھ بابرکت مجلس اندر جمع گژھنُک توفیق کوٚر عطا۔ بیٚیہِ ٲسِن لاتعداد درود و سلام، درود و عظمت، درود و برکات کائنات معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، ییٚمۍ اَسہِ تام یہِ دین اسلام واتنوو۔ مےٚ کٔر تۄہہِ برونٛٹھ کَنہِ سورۃ الفتح چہِ 39 آیتہِ مبارک تلاوت۔ اَتھ اندر چھُ اللہ تعالیٰ فرماوان، محمد رسول اللہ، محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول۔ والذین معه أشداء على الكفار، اور یِم زَن تٔمۍ سٕنٛدۍ ایمان وٲلۍ سٲتھی چھِ، معنی گوٚو صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، تِم چھِ کفارن ہٕنٛدِس مقابلس اندر آسان ڈٔٹِتھ اور پانہٕ چھِ آسان رحم دل۔ یَتھ زَن شٲعرن چھُ ووٚنمُت، ہو حلقۂ یاراں تو بریشم کی طرح نرم، ہو حلقۂ یاراں تو بریشم کی طرح نرم، رزمِ حق و باطل ہو تو فولادِ مومن۔ وۄنۍ اگر تۄہہِ یِم ژھارٕنۍ آسن یِم صحابہ کرام، یِم کتہِ لٔبِو تُہۍ؟ قرآنِ حکیم چھُ فرماوان، ركعا سجدا يبتغون فضلا من الله ورضوانا۔ یِم لٔبِو تُہۍ رکوعن اندر، سجودن اندر، اور تِمن ہُنٛد مقصد کیٛاہ آسہِ؟ اللہ تعالیٰ سٕنٛز خوشنودی تہٕ رضامندی۔ یتھ سورس اندر چھُ اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد اکھ واقعہ بیان کران، یتھ زن ناو چھُ حدیبیہ۔ کفارو اوس حدیبیہ کِس مقامس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ صلح کوٚرمُت، ایگریمنٹ کوٚرمُت۔ اور صلح چھُ پتہٕ اللہ تعالیٰ پتہٕ چھُس تعبیر دِوان۔ أتھۍ مقامس پٮ۪ٹھ چھِ یِوان خبر زِ عثمان رضی اللہ تعالیٰ عنہ کٔرِکھ شہید، یِم زن رسول اللہ صلی اللہ علیہ وسلمو سفیر بٔنِتھ سوزے مشرکین مکہس منٛز۔ اور اَمہِ ساتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم أکِس کُلِس تل آسان بِہِتھ۔ تِم دِوان پننٮ۪ن صحابن حُکم، اے میانیو صحابو، میانیو یارو، مےٚ سۭتۍ کٕتۍ چھِ بیعت کرنہٕ خٲطرٕ تیار زِ أسۍ ہٮ۪مو عثمان رضی اللہ تعالیٰ عنہ سۭتۍ ہُنٛد بدلہٕ؟ اور اَمہِ ساتہٕ چھِ کم و بیش 1400 صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین بیعت فرماوان رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ اور اَتھ بیعتس چھُ ناو بیعت الرضوان۔ اور یِمن 14 شیٚتن صحابن چھُ پتہٕ اللہ تعالیٰ جنت ہٕنٛز بشارت دِوان۔ اللہ تعالیٰ چھُ أکسٕے جایہِ صحابہ کرامن ہٕنٛز تعریف کران، بلکہ واریاہن جاین چھِ قرآن حکیمس اندر یِہٕنٛز تعریف آمٕژ کرنہٕ۔ اور أسۍ سارنٕے مسلمانن چھُ یہِ عقیدٕ زِ نبی رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ یُس کلام آو نٲزِل کرنہٕ، یُس وحی آیہِ نٲزِل کرنہٕ، اور یُس شخص قرآن حکیم چہِ اَکہِ آیتہِ ہُنٛد انکار کرِ، سُہ چھُنہٕ مسلمان۔ سوال چھُ یہِ پٲدٕ گژھان زِ تِم لوٗکھ یِم ونان چھِ زِ رسول اللہ صلی اللہ علیہ وسلمس پتہٕ یِم لوٗکھ، یِم صحابہ ٲسۍ، نعوذ باللہ ثم نعوذ باللہ، تِم گٔے مرتد، صرف بچے ترٛےٚ۔ اگر تُہۍ تِمن ؤنِو تُہٕنٛز کتھ چھےٚ پوٚز کِنہٕ محمد صلی اللہ علیہ وسلم سٕنٛدِس رۄب سٕنٛز کتھ چھِ پوٚز، یِمن اللہ تعالیٰ ہن جنتی قرار چھِ دِتمٕتۍ۔ دُنیاہس منٛز چھُنہٕ کٲنٛسہِ ہُنٛد طاقت سُہ بناوان جہنمی۔ اللہ تعالیٰ چھُ پٔزۍ۔ یُس شخص اللہ تعالیٰ ہس خلاف کانٛہہ کتھ ونہِ، سُہ چھُ اَپزیور۔ میانیو عزیزو، میانیو شفیقو، پنُن عقیدٕ کٔرِو درست۔ بہٕ اوسُس تۄہہِ برونٛٹھ کَنہِ بیان کران زِ أکِس مومنس تہٕ مسلمانس کیٛاہ عقیدٕ گوٚژھ آسُن۔ اَسہِ سارنٕے مسلمانن گوٚژھ یِہوٚے عقیدٕ آسُن زِ اللہ تعالیٰ چھُ اکھ، تٔمِس چھُنہٕ کانٛہہ تہِ شریٖک، اور محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ تہٕ رسول، اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس اطاعتس اندر چھُنہٕ کانٛہہ تہِ شریٖک۔ صحابہ کرام چھِ جنتی، اور تِمن ہٕنٛدِ جنازس پٮ۪ٹھ شک کرن وول چھُنہٕ مسلمان۔ یہِ گوٚو درست عقیدٕ۔ قرآن حکیمٕچ اکھ اکھ آیت چھِ پوٚز، اور قرآن حکیمُک کانٛہہ لفظ چھُنہٕ غلط۔ قرآن حکیمس اندر چھُ بیان کرنہٕ آمُت، در سورۃ التوبہ آیت نمبر 100، اللہ تعالیٰ چھُ فرمان، والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه۔ بوٗزِو میٲنِس محمد صلی اللہ علیہ وسلم سٕنٛدۍ مہاجر سٲتھی، انصار سٲتھی، اللہ تعالیٰ گوٚو تِمن رٲضۍ اور تِم تہِ گٔے اللہ تعالیٰ۔ سۭتۍ۔ جنت کٔمِس میلہِ؟ قرآن حکیم چھُ وَنان فرمان، "والذین اتبعوہم"۔ جنت میلہِ تٔمِس یُس صحابہ کرامو سۭتۍ محبت کرِ۔ اَتٮ۪ن چھُ اَسہِ معلوم گژھان زِ یُس صحابہ کرامو سۭتۍ دُشمنی تھاوِ، بغض تھاوِ، سُہ گژھِ جہنمس اندر دٲخل۔ لہذا اگر اَسہِ پنُن پان جہنم نِش بچاوُن آسہِ، اَسہِ پزِ صحابہ کرامو سۭتۍ محبت کرُن۔ اللہ تعالیٰ چھُ قرآن حکیمس اندر فرماوان، در سورۃ الفتح آیت نمبر 18، فرمان، "لقد رضی اللہ عن المؤمنین اذ یبایعونک تحت الشجرہ"۔ اللہ تعالیٰ گوٚو تِمن 1400 صحابن رٲضۍ، یِمو کُلِس تل بیعت تھٲو رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، اللہ تعالیٰ ہن کوٚر تِمن جنت عطا۔ بیٚیہِ جایہِ چھُ قرآن حکیمس اندر بیان کرنہٕ آمُت، سورۃ الحدیدس اندر آیت نمبر 10، اللہ تعالیٰ فرمان، بوٗزِو نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ تِم سٲتھی، یِمو فتح مکہ برونٛٹھ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ ایمان اوٚن اور تِمن کوٚرُن مدد تہٕ معاونت۔ دُنیاہُک کانٛہہ شخص کرِ نہٕ تِہنٛدِس ایمانس مقابلہٕ۔ اور تِمن سارنٕے سۭتۍ چھُ اللہ تعالیٰ جنتُک وعدٕ کران۔ یہِ گٔے صحابہ کرامن ہٕنٛز شان۔ یتھ نبی رحمت صلی اللہ علیہ وسلم فرموو، "لا یمس النار من رآنی او من رآنی"۔ یِمو میون رخِ مبارک پننیو أچھو سۭتۍ وُچھ اور مےٚ پٮ۪ٹھ اوٚنُکھ ایمان اور پتہٕ درٛاے ییٚمہِ دُنیا ایمانس پٮ۪ٹھٕے، اللہ تعالیٰ چھُ تِمن جہنم حرام کران۔ اللہ تعالیٰ ہس کرو دعا، اَسہِ کٔرِن صحابہ کرامن ہُنٛد محبت عطا، سون عقیدٕ کٔرِن درست۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ پتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم۔